اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ۔ ٹاٹھیو بچو، السلام علیکم۔ اَسہِ چھُ کلہن مضموٗن، یِمے کینٛہہ سوال ٲسۍ اَسہِ پٔتمٕتۍ کرنَے، یِمے سوال کرو أسۍ۔ آز چھِ تٲریٖخ 12 اگست۔ موضوٗع چھُ اَسہِ کلہن مضموٗنٕکۍ سوال۔ سوال نمبر 7 چھِ، مِثالہِ وٕچھِتھ کٔرِو وٲحِد ناوتن تہٕ جمع ناوتن پننٮ۪ن جُملن منٛز استعمال۔ گوٗر، گوٗر چھُ وٲحِد۔ گوٗر چھُ کٕنان دۄد، یہِ چھُ وٲحِد تہِ۔ یِہوٚے گوٗر چھُ یُتھُے گوٗرۍ۔ گوٗر چھُ وٲحِد، گوٗرۍ چھِ جمع، گوٗرۍ چھِ کٕنان دۄد۔ گوٗر تہِ چھُ کٕنان دۄد۔ یِتھَے کٔنۍ شُر۔ أکِس بَچَس وَنو أسۍ شُر۔ شُر چھُ دوران۔ ییٚلہِ واریاہ بَچہٕ آسَن، تِمَن چھِ وَنان شُرۍ۔ شُرۍ چھِ دوران۔ توٗر۔ توٗر، توٗر چھِ آسان چھانَس، گوٚبریو۔ چھانَس ٲس توٗر۔ ٹھیٖک۔ ییٚلہِ واریاہ تورِ آسَن، تیٚلہِ وَنو أسۍ تورِ۔ تورِ، چھانَن آنٮ۪کھ تورِ۔ ٹھیٖک۔ لوٗر، اَکھ ییٚلہِ آسہِ۔ ماسٹر جی یَن أنۍ، ماسٹر جی چھِ لوٗر ژھاران۔ لورِ، یَتھ ویٖرِ کُلِس چھِ سٮ۪ٹھاہ لورِ۔ گُر، گُر چھِ گاسہٕ کھٮ۪وان۔ گوٚو اَکھ، ییٚلہِ واریاہ گُرۍ آسَن، تیٚلہِ وَنو گُرۍ۔ گُر تہٕ گُرۍ، گُرۍ چھِ بور ساران۔ زوٚر، ییٚلہِ اَکھ نہٕ بوزَن وول آسہِ، تَس وَنو زوٚر۔ کیٛاہ وَنوس؟ زوٚر۔ ییٚلہِ اَکھ بوزَن وول آسہِ نہٕ کینٛہہ، تَس وَنو زوٚر۔ کیٛاہ وَنو؟ زوٚر۔ نذیٖر صٲب چھُ زوٚر۔ زٔرۍ۔ ییٚلہِ واریاہ آسَن نہٕ بوزان کینٛہہ، تِمَن چھِ زٔرۍ، چھِنہٕ بوزان کینٛہہ۔ کاو۔ کاو چھُ یِتھَے کٔنۍ، کاو چھُ کَران ٹاو ٹاو۔ کاو چھُ کَران ٹاو ٹاو۔ یہِ چھُ وٲحِد۔ ییٚلہِ جمع آسہِ، اَتھ منٛز تہِ یی کاوَے۔ کاو چھُ کَران ٹاو ٹاو۔ پٲز۔ پٲز چھِنہٕ گاسہٕ، پٲز چھِ غٲب گٔمٕتۍ۔ وٲحِد پٲز، پٲز چھِ کھٮ۪وان جانوَر۔ چھُنہ؟ بَچہٕ، ژَرِ بَچہٕ چھَنہٕ وۄپھان، چھَنہٕ وُپھان۔ ژَرِ بَچہٕ چھَنہٕ، وۄنۍ چھُ لۄکُٹ، وۄنۍ ہیٚکہِ نہٕ وُپھِتھ کینٛہہ۔ ژَرِ بَچہٕ چھِ سٮ۪ٹھاہ خۄش کَران۔ یہِ اوس سٔتِم سوال۔ وۄنۍ چھُ ٲٹھِم سوال۔ اَسہِ چھِ کینٛہہ لفظ دِتھ، یِموٕے لفظو سۭتۍ چھِ اَسہِ بَرُن یِم خٲلی جایہِ دِنہٕ آمتیو۔ ڈے وٕچھ، لوٚت، ہُنٛدُر، کرٛہُن، وۄزُل، اَمبٕرۍ، سفید۔ یِم چھِ کینٛہہ، یِم چھِ شےٚ لفظ دِتھ اَسہِ۔ یِمَے شےٚ لفظ چھِ اَسہِ بَرُن۔ ڈیش ڈیش کاو ہیوٗ۔ أسۍ چھِ وَنان کاو ہیوٗ چھُ۔ مگر کاو کیُتھ چھُ آسان؟ کرٛہُن۔ تیٚلہِ گوٚو کرٛہُن کاو ہیوٗ۔ کیٛاہ گوٚو؟ کرٛہُن کاو ہیوٗ۔ ڈیش ڈیش شیٖن ہیوٗ۔ شیٖن کیٛاہ چھُ آسان؟ یہِ چھُ آسان، شیٖن چھُ آسان سفید۔ گوٚو سفید شیٖن ہیوٗ۔ وٕچھ سا، ڈیش ڈیش نار ہیوٗ۔ نار کیٛاہ چھُ آسان؟ یہِ چھُنہ آسان وۄزُل؟ وۄزُل نار ہیوٗ۔ وۄزُل نار ہیوٗ۔ اَمبٕرۍ۔ ڈیش ڈیش ژوٗنٛٹھ ہیوٗ۔ اَمبٕرۍ ژوٗنٛٹھۍ ہی۔ چھُنہ اَمبٕرۍ ژوٗنٛٹھۍ ہی؟ ڈیش ڈیش ہار ہیوٗ۔ ہار ہیوٗ، یہِ چھُ لوٚت۔ کیٛاہ؟ تیٚلہِ وَنوس لوٚت ہار ہیوٗ۔ ہُنٛدُر۔ ہُنٛدُر گوٚو تٔڑُن۔ ہُنٛدُر یَکھ ہیوٗ۔ ہُنٛدُر یَکھ ہیوٗ۔ یہِ لوٚت، ہُنٛدُر، کرٛہُن، وۄزُل، اَمبٕرۍ، سفید، یِمَے شےٚ لفظ ٲسۍ اَسہِ بَرٕنۍ۔ اِنشاء اللہ اگر خۄدایَن یوٚژھ، صُبحَس کرو أسۍ نٔے سوال۔